صحابی رسول صلی اللہ علیہ وسلم، یہِ اوس کرناوان پننٮ۪ن کورٮ۪ن اَتھِ قۄربان جانورس کھش۔ وکالت کرناوو، بہتر گٔیاو پننہِ اَتھٕ۔ ییٚلہِ یہِ قۄربان جانور پٲیہُن، اے سٲری بٲژ نیٖرزیو نٮ۪بر، کیازِ یاد پٲیزِہُن حضرت اسماعیل علیہ الصلوۃ۔ یہِ کٹھ ژھاوُل، داند، اوٗنٹ قۄربان کرُن چھُ سہل۔ کیفیت پٲیزِ یاد، ییٚمہِ ساتہٕ پننٮ۪ن پاین تل روٚٹمُت آسہِ ہے حضرت ابراہیم علیہ السلامن اکلوتا، اکلوتا اولاد، حضرت اسماعیل علیہ الصلوۃ۔ دپان چھِس، ہے، أمِس مہٕ وَن کینٛہہ، أمِس چھُ یہِ مٔنٛگۍ مٔنٛگۍ۔ ہے، خرابٕے چھُس، اَدٕ مٔنٛگۍ مٔنٛگۍ چھُس۔ تی یا؟ مٔنٛگۍ مٔنٛگۍ اوس حضرت ابراہیم علیہ السلامس حضرت اسماعیل علیہ السلام۔ یاد پٲیزٮ۪ن یاد، اَتٮ۪تھ روٗزیو دُعاہس منٛز دَہوَے بٲژ شامِل۔ آداب چھِ یِمے، نتہٕ چھِ آسان أسۍ أنٛدرٕ قہوس سۭتۍ آوٕرۍ، ژۄچن سۭتۍ آوٕرۍ، تی یا؟ کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن سۭتۍ آوٕرۍ۔ آداب چھُ، یہِ چھُ سُنت ابیکم ابراہیم، یہِ چھُ ابراہیم علیہ الصلوۃ والسلام سُنٛد سُنت۔ امہِ ساتہٕ کٔرۍزٮ۪کھ پنٕنۍ اولاد نٮ۪بر، یِمن دِژ تربیت۔ اور مےٚ چھُ پٔتمہِ جمعہ گُزٲرِش کٔرمٕژ، یہِ چھَنہٕ صرف ماز کھٮ۪نس تہٕ بٲگراونس تام یہِ عیٖد محدوٗد تھاوٕنۍ کینٛہہ۔ یہِ چھَنہٕ مالٮ۪ن ماجن، یہِ چھِ اولادن سارنٕے ٹٹولن۔ پننِس کردارس دِیِو نظر۔ أسۍ چھا مٲلۍ ٲسِتھ، ماجہِ ٲسِتھ، اولاد ٲسِتھ، سون کوتاہ سۄچھ دیٖنس؟ سون کوتاہ سۄچھ دیٖنس؟ أسۍ کیٛاہ کران دیٖنہٕ خٲطرٕ؟ کیٛاہ حض؟ دپی نفر، نہ حض نماز چھُس نہ پران۔ اہن، یہِ گوٚو دیٖنس سۄچھ۔ یہِ چھُے ژےٚ حق تہٕ فرض قرض رۄب سُنٛد۔ نہ حض، بہٕ چھُس نہ روزدر روزان۔ اہن، یہِ چھُے رۄب سُنٛد حُکُم تہٕ فرض۔ بیٚیہِ چھُے ساینس ونان، اتھ چھِ میڈیکل ہیلتھ بینِفِٹس۔ نہ حض، زکوٰۃ چھُس نہ دِوان۔ یہِ چھُے اللہ تعالیٰ سُنٛد کرم۔ تٔمۍ چھُے مال دیُتمُت، تٔمۍ چھُکھ بنوومُت دِنہٕ وول۔ نتہٕ اگرے رٹن وول آسہِ ہنکھ بنوومُت۔ حج چھُس نہ کران، حج چھُ صاحبِ ثروت آسنہٕ پتہٕ فرض کوٚرمُت رۄبن۔ دیٖنہٕ خٲطرٕ کوٗششا؟ مالیو ماجو، اولادو، دیٖنہٕ خٲطرٕ محنتا؟ محنت چھِ رسومات بڑاونہٕ خٲطرٕ، رٮ۪واج ہُرراونہٕ خٲطرٕ، گٮ۪ونٕکۍ سامان عروجس پٮ۪ٹھ واتناونہٕ خٲطرٕ۔ ولاگر کۭتیاہ چھِ؟ سنگر کۭتیاہ چھِ؟ تَلہٕ حض وٕچھِو، مولوی بنُن چھُ واریاہ ٹف۔ کیٛازِ؟ أمِس مولویَس چھُنہٕ نیتھرٕے دِوان کانٛہہ۔ دَپان، نہ، ژٕ کیٛاہ کَرِ رۄپیَس 8,000 پٮ۪ٹھ میٛٲنۍ یہِ کوٗر اَتہِ؟ بیٚیہِ چھُس مُتوٲلۍ تہِ پٮ۪ٹھَے، صدر تہِ پٮ۪ٹھَے، امام مسجد ہٕنٛدۍ ذِمہٕ دار یِم سٲری پٮ۪ٹھَے، ہاں، کَلہٕ ٹھاسنَس۔ کُنہِ دۄہ گوٚوُس مِنٹ ژیر تہٕ رٔٹہِ ہُن، کُنہِ دۄہ گوٚوُس مِنٹ زٕ لیٹ تہٕ رٔٹہِ ہُن۔ نیتھرٕے نہٕ دِوان مولویَس کانٛہہ۔ بیٚیہِ چھِ 99% مُسلِم میجارٹی کٔشیٖرِ اندر۔ مےٚ چھِ واریاہ خطیٖب نظرِ تل حض، بہٕ چھُس نہٕ یِم چرکارِ ہوٲیی ونان کینٛہہ۔ مےٚ چھُ باقاعدٕ نٮ۪برٕ برونٛہہ کَنہِ تعداد اکھ۔ دپان نہ حض، دپان ریش کاس۔ باریش چھُنہٕ اَسہِ ضوٚرَتھ، اَسہِ گژھِ آسُن کلیٖن چِٹ شیو نفر نکاح خٲطرٕ۔ عیٖدِ قۄربان چھِ یاد پاوان، پنُن کردار بدلٲیِو، پنُن ادوار بدلٲیِو، پنُن وۄتھُن بِہُن بدلٲیِو۔ یہِ چھُنہٕ صرف ماز کھٮ۪نس بٲگراونس تام محدوٗد یہِ عیٖد کینٛہہ۔ رۄب چھُے فرماوان، مےٚ چھُ تُہنٛدِ تقویٰ شٲری ہٕنٛدِ کردارٕچ ضروٗرت، مےٚ چھُ تُہنٛد تقویٰ مطلوٗب۔ أتھۍ تقویٰہس چھُ پسند کران ذاتِ پاکہِ حضرت اللہ۔ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سُنتس پٮ۪ٹھ عمل کرن والیو، تلہ گۄڈٕ دِمو أسۍ پننِس پانس نظر، اعتقاد اعتبار کۭتیاہ ڈیولپڈ چھِ أسۍ؟ اَسہِ چھا صحیح العقیدہ؟ اعتقاد صحیح آسنہٕ پتہٕ دِژ پننِس نیتس نظر۔ ژےٚ ما چھُے ہمساین ترٛاوُن دباو؟ رُشوتُک قۄربان، سوٗدُک قۄربان، لونُک قۄربان۔ ییٚلہِ ژٕ پننہِ ہمسایگی دباو ترٛایَکھ، وۄنۍ چھِ محلس منٛز سٲری کران، یِم چھِ بٔڑۍ مۄہنی، بہٕ تہِ چھُس وۄنۍ مجبوٗر ہنس۔ نہ، فرمووُکھ، "لن ینال اللہ لحومہا۔" قۄربان کرن والیو، رۄبِ کائنات چھُ فرماوان، نہ چھُ مےٚ أمِس جانور سُنٛد ماز واتان، "ولا دماؤہا"، نہ چھُ مےٚ أمۍ سُنٛد خوٗن ضوٚرتھ، نہ أمۍ سُنٛد ماز ضوٚرتھ، "ولکن ینالہ التقوی منکم"۔ مےٚ چھُ تُہُنٛد تقویٰ گُزٲری ہُنٛد کردار مطلوب، مےٚ چھُ تقویٰ شٲری ہُنٛد کردار ضروٗرت، مےٚ چھَنہٕ مازس تہٕ خوٗنس کانٛہہ ضروٗرت۔ تقویٰ شٲری کیٛاہ گٔے؟ فرمووُکھ، "انما الاعمال بالنیات وانما لکل امرئ ما نویٰ۔" عملن ہُنٛد دار و مدار چھُ نیتن پٮ۪ٹھ، اور پرٛٮ۪تھ أکِس انسانس چھُ تی میلان موزوٗرِ ہٕنٛدِس صوٗرتس اندر، ییٚمِچ تٔمۍ نیت آسہِ، ییٚمِچ تٔمۍ نیت آسہِ کٔرمٕژ۔ کھش کرن والیا، اتھ چھُرِ، اتھ شراکہِ پھش دِنہٕ والیا، اترید ان تمیتہا موتتین؟ ژےٚ چھُیا ارادٕ ژٕ مارِہن یہِ ژھاوٕج دۄیہِ لٹہِ؟ اکھ چھُ أمِس پتہ مےٚ چھُ مرُن، ییٚمہِ ساتہٕ مےٚ پرن بسم اللہ واللہ، تَمہِ ساتہٕ چھُ أمِس پتہ مےٚ چھُ موت۔ مگر برونٛٹھٕے چھِ تَمہِ پھرٛٹہٕ سۭتۍ ژےٚ یہِ مٲرمٕژ، ژٕ چھُکھ أمۍ سۭتۍ۔ یہِ چھِ یِمن کۄکر مارن والٮ۪ن باین تہِ میانٮ۪ن گُزٲرِش۔ کۄکُر آسان کھۄرن تل دِوان پھش۔ ادب، احترام، ملحوظ نظر۔ فرمووُکھ، "ارحموا من فی الارض"، کٔرِو رحم روئے زمینس پٮ۪ٹھ بسن والٮ۪ن، انسانن، جانورن، چرندن، پرندن، درندن، حیوانن۔ "یرحمکم من فی السماء"، تیٚلہِ تھٲیزیو وۄمید، رحم کَرِوٕ تۄہہِ پٮ۪ٹھ آسمانس پٮ۪ٹھ بیہن وول ذاتِ پاکِ حضرت اللہ۔ یِم قربٲنی کرنٕکۍ سامان، یِم تھٲیزِ برونٛہٕے تیز کٔرِتھ۔ بیٚیہِ چھُ ییٚتہِ بیٛاکھ مسلہٕ، چوٗنٛکہِ ضِمنن چھُ اَتٮ۪تھ یہِ یِوان۔ یُس أسۍ لۄکٕٹ عیٖد چھِ کران، لۄکچہِ عیٖد دۄہ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم عیٖدگاہ نیرِ ہن، یِم چھِ عیٖد ہٕنٛدۍ آداب۔ تِم ٲسۍ نیران تاکھ کھٔزٕر تناوُل کٔرِتھ یا کینٛژھا تہِ میوٗٹھ چیٖز کھٮ۪تھ۔ لۄکچہِ عیٖد دۄہ ییٚلہِ بجہِ عیٖد دۄہ نیرِ ہن، ییٚتہِ چھِ پران 9:30 نٮ۪ماز، 8:30 نٮ۪ماز، ژیٖرۍ تھٲومژٕ نٮ۪مازٕ، توٚتام چھُ آسان یِمن گرِکٮ۪ن 10 بٲژن بِچارٮ۪ن فاقہٕ سۭتۍ گوٚمُت طوفان۔ پتہٕ چھِ یِم قۄربانس ونان، دپان، "نہ حض، أسۍ چھِنہ روزدار۔" اہنہٕ، تُہۍ زن ییٖوٕ ژورِ دۄہ 4 بجہِ کسٲے، تُہۍ روٗزوا عیٖد دۄہ فاقہٕ؟ یِمن عیٖد کٮ۪ن ایامن ہے چھُ وننہٕ آمُت، یِم گٔے کھٮ۪نٕکۍ چٮ۪نٕکۍ دۄہ۔ مےٚ اوس صُبحٲے پنُن محترمہ اکھ کران فون، دوٚپُن، "نہ حض، مےٚ وٕچھاو ہمسایہِ گٔری اندر ہۄکھرِ بچا۔" أمۍ حض دوٚپ، دوٚپُن، "یہِ چھُ 2 ؤری تہٕ 10 دۄہ، مگر أمِس نہ حض دند برونٛٹھ کِہیٖنۍ، لگہِ حض قۄربان؟" مےٚ دوٚپُس، "یہِ لگہِ نہٕ قۄربان۔" برادری گٔے الگ، ہمسایگی گٔے الگ، رشتہٕ دٲری گٔے الگ۔ یہِ قۄربان گژھِ نکھٕ وسُن در دربارِ حضرت اللہ۔ عملہِ ہٕنٛدِ قبولیتٕکۍ شرٲیِط کیٛاہ چھِ؟ تُہۍ چھِو نا بار بار بوزان۔ اکھ شرط گوٚو اخلاص العمل للہ، یہِ عمل گژھِ آسٕنۍ صرف تہٕ صرف رۄب سٕنٛدِ رضا خٲطرٕ۔ اتھ اندر گژھِ نہٕ کٲنٛسہِ ہُنٛد عمل دخل آسُن۔ دوٚیِم کیٛاہ؟ دوٚیِم فرمووُکھ، "وخیر الہدی ہدی محمد صلی اللہ علیہ وسلم۔" دوٚیِم گوٚو عظیٖم طریٖقے مُبارک، پرٛٮ۪تھ کُنہِ عملہِ ہُنٛد فارمیٹ، گراف، پرٛٮ۪تھ کُنہِ عملہِ ہُنٛد طریٖقے کار۔ یہِ عمل گژھِ آسٕنۍ تمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ یہِ عمل کرٕنۍ ہیٚچھنٲوٕے محمد عربیَن صلی اللہ علیہ۔ بس، یُتُے چھُ تھاوُن یاد۔ یہِ چھُ شارٹ کٹ فارمولا۔ پرٛٮ۪تھ کُنہِ عملہِ ہٕنٛدِ قبولیتٕکۍ شرٲیِط چھِ یِمے۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولكل أمة جعلنا منسكا ليذكروا اسم الله على ما رزقهم من بهيمة الأنعام. وقال الله تعالى: لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. وقال النبي صلى الله عليه وسلم: لا تذبحوا إلا مسنة، إلا أن يعسر عليكم فتذبحوا جذعة من الضأن. وقال عليه الصلاة والسلام: من كان له سعة ولم يضح فلا يقربن مصلانا. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. يا شافي الأمراض اشف أمراضنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. مانُن کُنُے سُہ ظُلمَنن شرع مبارک چھُے ونان۔ مانُن کُنُے سُہ ظُلمَنن شرع مبارک چھُے ونان۔ یاور چھُ سُے باور انان، شرع مبارک چھُے ونان۔ اپزن فسانن کن متھو، وچھ دین حق اظہار گو۔ اپزن فسانن کن متھو، وچھ دین حق اظہار گو۔ پختن چھُ اکھ نقطہٕ سنان، شرع مبارک چھُے ونان۔ پختن چھُ اکھ نقطہٕ سنان، شرع مبارک چھُے ونان۔ مانُن کُنُے سُہ ظُلمنن، شرع مبارک چھُے ونان۔ نابود نِش ییٚمۍ کوٚر نموٗد، معبوٗد سُے رب الوجود۔ نابود نِش ییٚمۍ کوٚر نموٗد، معبوٗد سُے رب الوجود۔ عاقل چھِ تس عابد بنان، شرع مبارک چھُے ونان۔ عاقل چھِ تس عابد بنان، شرع مبارک چھُے ونان۔ یاور چھُ سُے باور انان، شرع مبارک چھُے ونان۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس، بزرگی، برتری، بڑٲیی، کبریٲیی اللہ سبحانہ و تعالیٰ ہس سزاوار۔ بیش بہا درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جمیع انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمۃ للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم ربِ کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن پننہِ طرفہٕ آخری نبی تہٕ آخری رسول بنٲوِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، ربِ کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، تسٕنٛز کبریٲیی بنفس نفیس واتنٲو۔ بعد از حمد و ثنا تہٕ درود و سلام، اللہ سبحانہ و تعالیٰ سُنٛد چھُ اسہِ پٮ۪ٹھ فضل، کرم، احسان عظیم شامل حال زِ أسۍ چھِ اللہ تعالیٰ ہن زندٕ تھٲومٕتۍ اسلامس تہٕ ایمانس پٮ۪ٹھ۔ ربِ کائناتس کرو ابتداہس اندر دعا، عرش والہِ ربا، ییٖتِس کالس اسہِ زندگی، تیٖتِس کالس تھٲوزِ سٲنۍ زندگی تابع اسلامس تہٕ ایمانس۔ اور ییٚمہِ ساتن سانہِ زندگی ہُنٛد اختتام واتہِ، تمہِ ساتہٕ کٔرزِ سون خاتمہ بالخیر، سون خاتمہ کٔرزِ ایمانُک خاتمہ، اسلامس پٮ۪ٹھ کٔرزِ سون خاتمہ۔ آمین یا رب العالمین۔ عشرۂ ذی الحجہ ہٕکۍ عظیم ترین ایام چھِ وٕنکیٚنس، یِمن اندر أسۍ وٕنکیٚنس پنٕنۍ لمحات و لحظات چھِ گُزاران۔ علماء کرام چھِ فرماوان، اگر دۄہو اعتبار کتھ کرو، دۄہو منٛز چھُ ساروی کھۄتہٕ عظیم ترین تہٕ افضل ترین دۄہ۔ تتھ متعلق فرمووُکھ، افضل الایام من الدنیا ایام العشر۔ فرمووُکھ، اگر دۄہن ہٕنٛدِ اعتبار افضلیتٕچ، فضیلتٕچ کتھ کرو، تیٚلہِ گٔے دۄہو منٛزٕ ؤری کیو 365 یا 66 دۄہو منٛزٕ ساروی کھۄتہٕ افضل ترین تہٕ اعلیٰ ترین ایام، تِم گٔے یِم گۄڈنِکۍ ذی الحجٕکۍ 10 ایام۔ اور اگر رٲژن ہٕنٛدِ اعتبار کتھ کرو، ساروی کھۄتہٕ افضل ترین رٲژ کائنات چھِ، تِم گٔے تِم رٲژٕ یِم زن ماہ رمضان المبارک أکِس ٲخری عشرس اندر چھِ یِوان، یِمن منٛز أسۍ شبِ بیدٲری کران تہٕ لیلۃ القدرِ ہُنٛد تلاش کران۔ یِمن 10 دۄہن ہٕنٛز فضیلت، عظمت، یِہنٛدۍ مناقب تہٕ یِمن 10 دۄہن اندر کٕم اعمال ٲسۍ کران سلف صالحین، سُہ آسہِ تۄہہِ یاد انشاءاللہ۔ پٔتمہِ جمعہ کرے مےٚ گوش گزار شاگردان الفاظن اندر، قرآن و حدیث چہِ روشنی اندر کینٛہہ نصایح۔ اور عید قربان چھِ اسہِ نزدیٖک، یوم النحر، 10 ذی الحج، یتھ دۄہس متعلق فرمووُکھ ساروی کھۄتن اعلیٰ تہٕ عظیٖم تریٖن دۄہ کائنات کیو دۄہو اندرٕ، سُہ گوٚو یوم النحر۔ ییٚمہِ دۄہ أسۍ قربٲنی چھِ کران، ییٚمہِ دۄہ أسۍ اضحیہ چھِ کران، یِم حجاج کرام حجس گٔمٕتۍ آسان، تِم تہِ چھِ کران اتھ 10 ذی الحجس پٮ۪ٹھ قربان۔ اور یِم غیر حجاج چھِ، تِم تہِ چھِ اتھ دۄہس پٮ۪ٹھ قربٲنی ہٕنٛز عمل پیش کران در دربارِ حضرت اللہ۔ ییٚلہِ پرٛژھنہٕ آو قربٲنی متعلق، یہِ قربٲنی کیٛاہ چھِ؟ فرمووُکھ، سنت ابیکم ابراہیم۔ یہِ ہسا گوٚو ملت کِس باب ابراہیم علیہ الصلوۃ والسلام سُنٛد سنت۔ یہِ جانور ذبح کٔرِتھ چھُو تُہۍ یہِ عظیٖم سنت تہٕ سۄ عظیٖم یاد تازٕ کران، یۄس زن اکھ عظیٖم عمل پیش کٔر پننِس وقتس پٮ۪ٹھ خلیل الرحمان ابراہیم علیہ الصلوۃ والسلامن، ییٚلہِ پنُن فرزند لِٹووُن، گردنہِ پٮ۪ٹھ تھٲونس چھُرۍ، امہِ پتہٕ لوگنس پنُن رۄبِ کائنات سُنٛد نامِ مقدس، بسم اللہ واللہ۔ میانیو صحابو، یہِ چھُو تُہۍ کران ملت کِس باب ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سنتس پیروی تہٕ آبیٲری۔ اسہِ تہِ کوٚر اللہ تعالیٰ ہن حکم۔ رب فرماوان، "ولکل امۃ جعلنا منسکا۔" بیٚیہِ دیُت اسہِ پرٛٮ۪تھ کُنہِ اُمتس پننہِ طرفہٕ قربٲنی کرنُک اکھ طریٖقہٕ، یا رسول اللہ۔ یہِ قربٲنی ہُنٛد سلسلہٕ چھُ برابر شروع گوٚمُت۔ تۄہہِ آسیو پوٚرمُت سورہ مائدہ، ہابیل تہٕ قابیل۔ یِمو دۄیو بٲے بارنیو حضرت آدم علیہ الصلوۃ والسلام سٕنٛدیو فرزندو قربٲنی کٔر۔ تتھ دورس اندر یۄس قربٲنی کرنہٕ ٲس یِوان، سۄ ٲس نہٕ ییٚمہِ وقتٕکۍ پٲٹھۍ مارنہٕ، شیرنہٕ، بٲگراونہٕ، کھٮ۪نہٕ تہٕ خرچاونہٕ یِوان کینٛہہ، بلکہ ییٚمِس صاحبہٕ سٕنٛز قربٲنی قبوٗل گژھِ ہے، آسمان اوس نار وسان، سُہ اوس اتھ قربٲنی زالان، بھسم کران، ختم کران۔ أمِس صاحبس اوس یہِ اشارٕ تہٕ ژینوٕنۍ میلان، اے قربٲنی کرن والہِ، چٲنۍ قربٲنی، یہِ کٔر قبوٗل ذاتِ پاکہِ حضرت اللہ۔ قربٲنی ہُنٛد سلسلہٕ چھُ قٲیِم کوٚرمُت ربِ کائناتن۔ سورۃ الانعام، اللہ تعالیٰ فرماوان، مےٚ دیُت پرٛٮ۪تھ کُنہِ اُمتس، ہر کُنہِ اُمتس خٲطرٕ تھوو اسہِ قربٲنی ہُنٛد اکھ طریٖقہٕ مقرر کٔرِتھ، یا رسول اللہ۔ کمہِ خٲطرٕ؟ "لیذکروا اسم اللہ علی ما رزقہم من بہیمۃ الانعام"، تاکہ تُہۍ ہیٚیِو تِمن چاروایَن پٮ۪ٹھ، تاکہ تُہۍ ہیٚیِو تِمن جانورن پٮ۪ٹھ میون نامِ مبارک، یِم قربٲنی ہٕنٛدۍ جانور تۄہہِ مہیا تہٕ عطا چھِو کٔرمٕتۍ ذاتِ پاکہِ حضرت اللہ۔ قربٲنی خٲطرٕ کٕم جانور کٔرِوٕ اللہ تعالیٰ ہن عطا؟ رب فرماوان سورۃ الانعامٕے، فرماوان، "ثمانیۃ ازواج"، ٲٹھِ قٕسمٕکۍ جانور قربٲنی ہٕنٛدِ خٲطرٕ عطا کٔرمٕتۍ ذاتِ پاکہِ حضرت ربِ کائناتن۔ تِمن اندر فرمووُکھ، "من الابل اثنین ومن البقر اثنین ومن المعز اثنین ومن الضأن اثنین"۔ فرمووُکھ، زٕ گٔے اوٗنٹ سٕنٛدِ اندرٕ، اوٗنٹ بیٚیہِ تٔمۍ سُنٛد جورٕ۔ "ومن البقر اثنین"، زٕ گٔے گاو، مطلب گاوٕ اندرٕ، اکھ گاو تہٕ تسُنٛد جورٕ، یِتھے پٲٹھۍ کٹھ تہٕ تسُنٛد جورٕ، بیٚیہِ ژھاوُل تہٕ تسُنٛد جورٕ۔ اتہِ چھُ اسہِ چوٗنٛکہِ مسلہٕ گژھان، ییٚتہِ وٕنکیٚنس چھِ میٖڈیاہس پٮ۪ٹھ یِم مسٲیِل یِوان۔ تۄہہِ آسیو ساروٕے بوٗزمُت، اوترٕ پٮ۪ٹھ اوس مُفتی صٲبن یِژٕے کٲمہ، نہ حظ موٗش لگیا قربان، نہ لگیا قربان۔ بہیمۃ الانعامس اندر چھُنہٕ موشہِ ہُنٛد تذکر کوٚرمُت حضرت ذاتِ پاکہِ حضرت اللہ۔ مےٚ اوس پٔتمہِ لٹہِ ونان صاحبہ اکھ، دوٚپُن، اگر اہلِ حدیثن موشہِ ہُنٛد چمڑٕ دِمہو، رٔٹوا؟ مےٚ دوٚپُس، کیازِ رٹو نہٕ؟ دوٚپُن، تیٚلہِ کیازِ چھِو نہٕ مانان موٗش قربان؟ أسۍ کٕم گٔے مانن وٲلۍ؟ مانناونہٕ خٲطرٕ چھُ ربِ کائناتن نٲزِل کوٚرمُت یہِ کلامِ مقدس با محمد رسول اللہ۔ اسے چھُ نقشِ قدم ہٲیِتھ۔ فرمووُکھ، موشہِ ہُنٛد تذکر چھُنہٕ اللہ تعالیٰ ہن بہیمۃ الانعامس اندر کوٚرمُت۔ وۄنۍ چھِ وٕنکیٚنس چوٗنٛکہِ اضطرٲری حالت چھِ اڑٮ۪ن، یِم چھِ بہرحال علماہن ہٕنٛدۍ یِم معاملہٕ، یِم مسٲیِل کرن حل علماء۔ چونکہ عام فہم طبقہٕ چھِ أسۍ، أسۍ چھِ عام انسان۔ وۄنۍ چھُنہٕ اَسہِ سارنٕے علماہن سۭتۍ دسترس، میڈیاہن کٔرۍ پریشان۔ اکھ مفتی چھُ اکھ فتوا دِوان، بیٛاکھ مفتی چھُ بیٛاکھ فتوا دِوان۔ یِمن چھَنہٕ پانہٕ ؤنۍ فتوا بٲزی رلان، منٛزس کوٚرُکھ عام انسان ڈسٹرب۔ علماء چھِ ونان، وۄنۍ یِمن علاقن اندر یِہوٚے یوت جانور پالنہٕ آسہِ یِوان، یِہوٚے یوت جانور رچھنہٕ آسہِ یِوان، باقٕے ژھاوٕلۍ، تیٖر، گُپن، اوٗنٹ آسن نہٕ یِمن، تمہِ ساتہٕ چھُ یِمن حالتِ اضطرارس اندر اجازت۔ کیازِ یِمن چھُنہٕ امہِ بغٲر جانورٕے کانٛہہ۔ مگر ییٚلہِ وۄنۍ اللہ تعالیٰ ہن وٲفر مقدارس اندر اسہِ اوٗنٹ دِتمٕتۍ چھِ، گاو، داند، ہکھُر، ۂکھٕر، ژھاوٕلۍ، کٹھ چھِ دِتمٕتۍ، تیٚلہِ پزِ نہٕ اسہِ موچھِ ہٕنٛدِس کنفیوجنس اندر پیوٚن۔ نہ ہٕٹہٕ مٕٹہٕ انہون أسۍ موٗشٕے رٔٹِتھ۔ امہِ نِش چھُ بہتر أسۍ وٕچھو تِم جانور یِم زن أسۍ امہِ علاوٕ وٲفر مقدارس اندر عطا چھِ کٔرمٕتۍ ذاتِ پاکہِ حضرت اللہ۔ ٲٹھِ قٕسمٕکۍ جانور۔ یہِ جانور کیُتھ گژھِ آسُن؟ فرمووُکھ، یہِ گژھِ آسُن بے عیب۔ أمِس اندر گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ کھۄچر آسُن، کانٛہہ نۄقُص آسُن، کانٛہہ خٲمی آسٕنۍ، کانٛہہ عٲب آسُن۔ یہِ گژھِ آسُن عٲبو نِش، نۄقصو نِش، خٲمیو نِش پاک و صاف۔ بیٛاکھ چیٖز یُس زن أمِس جانورس اندر تُہۍ وٕچھِو، مسٲیِل چھُنہٕ قۄربٲنی زیادٕ کینٛہہ۔ مسٲیِل زٕ ژور چھِ یِمے۔ اکھ وٕچھزِہون یہِ جانور بے عیب، بغیر نُقص۔ بیٚیہِ وٕچھزِہون یہِ جانور، یہِ چھا مُسنہ؟ کیازِ حدیث مبارک بوزنٲے رسول اکرم صلی اللہ علیہ وسلم ہو۔ حضرت جابر رضی اللہ عنہ سٕنٛدِ روایتہٕ فرمووُکھ، لا تذبحوا الا مسنہ۔ میانیو امتیو، مسلمانو، مہ کٔرِو ذبح، مگر کٔرِو دو دانتا، دُدوٚنٛد۔ وٕچھ حظ، اتٮ۪تھ چھُنہٕ وٲنٛسہِ ہُنٛد کانٛہہ تذکرے کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلم ہن۔ ییٚلہِ وۄنۍ أسۍ مٲہِرن کُن چھِ گژھان، ہے یہِ دُدوٚنٛد، مٲہِر چھِ دپان، اوٗنٹس چھِ یِم زٕ دنٛد یِوان 5 وُہٕرۍ، مۄکلیو عمرِ ہُنٛد فیکٹرٕے۔ أمِس گُپنس چھِ یِم زٕ دنٛد یِوان، ییٚلہِ یہِ 2 ؤری مُکمل کٔرِتھ ترٛیٚیمِس ؤریَس کُن پکہِ، لگ بگ 2.5 وُہٕرۍ چھِ أمِس گُپنس یِم زٕ دنٛد یِوان۔ أمِس کٹس یا ژھاولہِ چھِ یِم زٕ دنٛد یِوان، ییٚلہِ یہِ وٲرشُن کمپلیٖٹ گژھِ، امہِ پتہٕ آسہِ دوٚیمِس ؤریَس اندر چلان، لگ بگ 1.5 وٲرشِنِس چھِ یِم زٕ دنٛد یِوان۔ مۄکلیو اتہِ عمرِ ہُنٛد یہِ حظ یہِ معاملے۔ وٲرشُن لگہِ حظ، 2 وُہُر لگہِ حظ، 4 وُہُر لگہِ حظ۔ سانہِ خٲطرٕ چھُ گراف، فرمووُکھ، لا تذبحوا الا مسنہ۔ دُدوٚنٛد وٕچھزِہون، دو دانتا، یِہے کٔرزِہون قۄربان۔ ہاں، الا ان یعسر علیکم فتذبحوا جذعة من الضأن۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم، الا یہِ کہِ تۄہہِ گژھِ ژھانٛڈُن مُشکِل، تۄہہِ گژھِ ژھانٛڈُن دُشوار۔ دپان، نہ حظ مولوی صٲب، یہِ چھُ باسان۔ قۄربٲنی ہٕنٛدِس معاملس اندر احتیاط۔ وٕچھ حظ، زڑ چھنہٕ یہِ نکھٕ والٕنۍ۔ تُہۍ ٲسِو وٕچھان وتہِ، تِم وٲرشِنۍ ؤژھۍ، یِوان لُکھ ہٮ۪وان، ہتا یہِ چھا زڑ والٕنۍ نکھٕ؟ یہِ چھا زڑ والٕنۍ نکھٕ؟ امہِ خٲطرٕ چھِ باقاعدٕ اسہِ مسٲیِل، امِکۍ معاملات، اصوٗل و ضوابط ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ یہِ چھنہٕ زڑ۔ ییٚلہِ یہِ زڑ چھے نکھٕ والٕنۍ، تیٚلہِ چھِ علماء ونان، گۄڈٕنیتھ ییٚلہِ یہِ قۄربان کرن وول قۄربٲنی ہیٚنہِ نیرِ، یہِ گژھِ وٕچھُن گۄڈٕ پننِس پانس، بہٕ چھُسا صحیح الاعتقاد؟ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سُنتس پٮ۪ٹھ عمل کرن والیو، تلہ گۄڈٕ دِمو أسۍ پننِس پانس نظر، اعتقاد اعتبار کۭتیاہ ڈیولپڈ چھِ أسۍ؟ اسہِ چھا صحیح العقیدہ؟ اعتقاد صحیح آسنہٕ پتہٕ دِژ پننِس نیتس نظر۔ ژےٚ ما چھُے ہمساین تراوُن دباو؟ رُشوتُک قۄربان، سوٗدُک قۄربان، لونُک قۄربان۔ ییٚلہِ ژٕ پننہِ ہمسایگی دباو ترایکھ، وۄنۍ چھِ محلس منٛز سٲری کران، یِم چھِ بٔڑۍ مۄہنی، بہٕ تہِ چھُس وۄنۍ مجبوٗر ہنس۔ نہ، فرمووُکھ، لن ینال اللہ لحومہا۔ قۄربان کرن والیو، رۄبِ کائنات چھُ فرماوان، نہ چھُ مےٚ أمِس جانور سُنٛد ماز واتان، ولا دماؤہا، نہ چھُ مےٚ أمۍ سُنٛد خوٗن ضوٚرتھ، نہ أمۍ سُنٛد ماز ضوٚرتھ، ولکن ینالہ التقوی منکم۔ مےٚ چھُ تُہُنٛد تقوی گُزٲری ہُنٛد کردار مطلوب، مےٚ چھُ تقوی شعٲری ہُنٛد کردار ضروٗرت، مےٚ چھَنہٕ مازس تہٕ خوٗنس کانٛہہ ضروٗرت۔ تقوی شعٲری کیٛاہ گٔے؟ فرمووُکھ، انما الاعمال بالنیات وانما لکل امرئ ما نوی۔ عملن ہُنٛد دار و مدار چھُ نیتن پٮ۪ٹھ، اور پرٛٮ۪تھ أکِس انسانس چھُ تی میلان موزوٗرِ ہٕنٛدِس صوٗرتس اندر، ییٚمِچ تٔمۍ نیت آسہِ، ییٚمِچ تٔمۍ نیت آسہِ کٔرمٕژ۔ دُدوٚنٛد وٕچھزِہون جانور، باسُن واسُن چھُنہٕ اسلامن مونمُت کینٛہہ۔ بیٚیہِ وٕچھزِہون بے عیب۔ بے عیب دٔپِتھ کیٛاہ گوٚو؟ علماء چھِ فرماوان، رسول اکرم صلی اللہ علیہ وسلمو فرمو، یہِ قربٲنی جانور گژھِ آسُن پانٛژو عٲبو نِش پاک۔ پانٛژن عٲبن متعلق کیٛاہ چھُ؟ یہِ گژھِ نہٕ کنہٕ ژوٚٹ آسُن، نہ گژھِ آسُن بٕتھمہِ طرفے کانس پھٮ۪ژ ژھیٚنمٕژ، نہ گژھِ آسُن پٔتمہِ طرفے کن الہٕ ہُن، نہ گژھِ آسُن کنس زوٚد تٲرِتھ، نہ گژھِ آسُن کنس تٕر وٲلِتھ۔ کیازِ؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ کرن بیان، مسند احمدس اندر روایت، فرماوان، امرنا رسول اللہ صلی اللہ علیہ وسلم ان نستشرف العین والاذن۔ فرماوان، اسہِ کوٚر امر، یعنی اسہِ کوٚر حکم رسول اکرمن صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، أمِس قربٲنی جانور سٕنٛدۍ کن تہٕ أچھ ٲسۍزیو غورٕ سان وٕچھان۔ ولا نضحی، بیٚیہِ نہٕ قربان کٔرِہُن سُہ بعوراء، یہِ نہٕ سُہ جانور کٔرِہُن قربان یُس کون آسہِ۔ کٲنِس جانور سٕنٛز قربٲنی چھو نہٕ قابل قبول در دربارِ حضرت اللہ۔ وٕچھ برونٛہہ کُن کیٛاہ فرمٲیِکھ حدیث مبارکٕکۍ الفاظ۔ فرمووُکھ، ولا مقابلة ولا مدابرة ولا شرقاء ولا خرقاء۔ نہ گژھِ آسُن کون، نہ گژھِ آسُن یہِ کنہٕ ژوٚٹ۔ ییٚتہِ چھِ دَپان، نہ حظ، ترٛیٚیِم حصہ گژھٮ۪س لٲرِتھ آسُن، اَدٕ وَلہٕ چلہِ۔ زَڈ والن نکھٕ رۄبِ کایناتس، تی یا؟ یہِ چھُ تقوہُک مقام۔ ماز کھیوٚن، بٲگراوُن، مارُن، سنبھالُن، شیرُن، یہِ گوٚو الگ معاملہٕ۔ مگر اللہ تعالیٰ ہن یُس چیٖز امہِ منٛز پننہِ خٲطرٕ پسند کوٚر، سۄ چھِ تقویٰ گُزٲری، سۄ چھِ پرہیزگٲری۔ پرہیزگٲری چھُنہٕ ہُہے یوت مُراد کینٛہہ۔ تقویٰ شعٲری گوٚو یہِ تہِ، یہِ گژھِ مےٚ واقعی سُہ جانور آسُن، ییٚمِس جانور سٕنٛز قربٲنی مےٚ قبوٗل کرِ حضرت اللہ۔ فرمووُکھ، کٲنِس جانور سٕنٛز قربٲنی چھو نہٕ قابل قبوٗل۔ بیٚیہِ گژھِ نہٕ آسُن یہِ کنہٕ ژوٚٹ، نہ برٛہمہِ طرفہٕ کن ژھیٚنِتھ، نہ پٔتمہِ طرفہٕ کن ژھیٚنِتھ، ولا خرقاء ولا شرقاء، نہ گژھِ کنس سوراخ آسُن۔ از چھُ اَسہِ جانورن تہِ کوٚرمُت انشورنس، چھُنہ؟ از چھِ سٲری کٹھ تہٕ تیٖر کنہٕ ژٔٹۍ۔ گٲون تِم بٹن ایزان، لون کوٚرمُت گُپنن تہِ، پالسی گُپنن تہِ، انساننٕے یوت نہٕ۔ اَسہِ چھِ یِم زۄر بنٲومٕتۍ نۄکھٕسۍ دار یِم جانور۔ کنہٕ ژوٚٹ جانور لگہِ نہٕ قربان۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان چھُ برونٛہہ کنہِ۔ ابو داؤدس اندر حدیث مبارک، سیدنا براء بن عازب رضی اللہ عنہ کرن بیان، فرماوان رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، اربع لا تجوز فی الاضاحی۔ فرمووُکھ، ژورِ قسمٕکۍ جانور یِم لگنو نہٕ قربان۔ اوٚتتھ تام ٲس عٲبن ہٕنٛز کتھ، وۄنۍ چھِ جانورن ہٕنٛز کتھ۔ ژورِ قٕسمہٕ کٮ۪ن جانورن ہیٚکِو نہٕ قربان جانور ؤنِتھ، باقٕے عام موقعس پٮ۪ٹھ ہیٚکِہوکھ تُہۍ مٲرِتھ، عقیٖقہس پٮ۪ٹھ ہیٚکِہوکھ تُہۍ مٲرِتھ، یا عام چھِ سٲنۍ پُج تہٕ کسٲے ماران، یِم ہیٚکِہوکھ تُہۍ مٲرِتھ۔ کٕم جانور؟ کیٛاہ فرماوان حدیث مبارکٕکۍ الفاظ؟ فرماوان، العوراء بین عورها۔ سُہ کون جانور ییٚمۍ سُنٛد کانہ پن واضح آسہِ؟ والمریضة بین مرضها، سُہ بٮ۪مار جانور ییٚمۍ سٕنٛز بٮ۪مٲرۍ واضح آسہِ، جسمس آسنس پھٮ۪پھر درٛٲمٕتۍ، سُہ کھشُر آسٮ۪س درٛامُت، دوٗرے آسہِ تران فِکرِ یہِ چھُ بٮ۪مار، یا سُہ زۄمبلیومُت آسہِ، گاسَے آسہِ نہٕ کھٮ۪وان، یا آسہِ باسان یہِ چھُ وۄنۍ بٮ۪مارِ کوٚرمُت پَس تہٕ وۄنۍ چھُنہٕ یہِ ہٮ۪کان گاسہٕ تہِ کھٮ۪تھ، یہِ لگہِ نہٕ قربان۔ ترٛیٚیِم فرماوان، والارجاء بین ضلعها، سُہ لوٚنٛگ جانور ییٚمۍ سُنٛد لنجر واضح آسہِ۔ سُہ لوٚنٛگ جانور ییٚمۍ سُنٛد لنجر واضح آسہِ۔ ژوٗرِم تہٕ ٲخری فرمان، والکثیر التی لا تنقی، سُہ تیوٗت لاگر کمزور جانور ییٚمِس نہٕ وۄنۍ أڈجن منٛز روغن تہِ، کٲشِر پٲٹھۍ ییٚمِس نہٕ وۄنۍ أڈجن منٛز وَس تہِ آسہِ روٗزمٕژ، تِم ٹھوٹھر آسنس درٛٲمٕتۍ، أڈجہِ ترٛنٛگُر آسٮ۪س بنیومُت، امہِ پتہٕ انہِ ہن یِہوٚے جانور، کرِ ہن قربان۔ فرموہی منع، یِتھِس جانور سٕنٛز قربٲنی چھے نہٕ قابل قبول در دربارِ حضرت اللہ۔ جانور وٕچھزن بے عیب، یہِ گژھِ آسُن موٹا، تازہ، چربی دار، خۄشکیٖل، شوٗبوُن، لوٗبوُن۔ یِمن جانورن ہٕنٛز قربٲنی پننہِ دستہِ مبارکہٕ کران اوس سید المرسلین محمد رسول اللہ۔ دپان تِم ٲسۍ آسان موٹے تازے، چربی دار، پھبہِ، ہنٛگہٕ دار، ٹیچل جانور۔ بیٚیہِ اوس تِمن بیٛاکھ چیٖز، تِم ٲسۍ کھسی۔ کٲشِر پٲٹھۍ گوٚو، تِم ٲسۍ بالہٕ کٔرمٕتۍ جانور۔ اتٮ۪تھ چھُ یہِ تران فکرِ، ییٚلہِ کھسی جانور پانہٕ کوٚر قربان رسول اکرمن صلی اللہ علیہ وسلمن، تمہِ نِش گوٚو مراد یہِ کھسی آسُن چھُنہٕ أمِس جانورس عٲب کوٚرمُت شُمار محمد رسول اللہ۔ کھسی جانور سٕنٛز قربٲنی لگہِ، کیازِ کوٚرمُت چھُ قربان پننہِ دستِ مبارک رسول اکرمن صلی اللہ علیہ وسلمن۔ قربٲنی أنِتھ مٔلۍ ارادٕ تھٲوزِ درست، نیت تھٲوزِ اللہ تعالیٰ سٕنٛزِ رضامندی ہٕنٛز، تقویٰ شعٲری اپنٲوزِ۔ یہِ نہٕ کِبر ولی نال، یہِ نہٕ ہاو باو ولی نال، یہِ نہٕ ریا ولی نال، کیازِ اَمہِ ریا تہٕ اَمہِ کِبرٕ سۭتۍ چھُ یہِ عملن سوٗر کران ذاتِ پاکہِ حضرت اللہ۔ اوٚنُتھ جانور قربان کرنہٕ خٲطرٕ، بے عیب سٲری چیٖز آے۔ امہِ پتہٕ واتہِ عیٖدِ قربان۔ کیٛاہ کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلمن؟ حضرت براء ابن عازب رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، خطبہٕ دیُت اسہِ رسول اکرمن صلی اللہ علیہ وسلمن۔ خطبس اندر کیٛاہ فرمووُکھ؟ صحیح بخاریُک چھُ حدیث مبارک، کتاب الاضاحی۔ فرمووُکھ، "ان اول ما نبدأ به فی یومنا هذا ان نصلی"۔ أسۍ ہسا کرو پننہِ عیٖز دۄہ، یعنی 10 ذی الحجُک آغاز، شروعات، ابتدا نمازِ سۭتۍ۔ أسۍ پرو گۄڈٕ نماز، نماز پٔرِتھ دِمو أسۍ خطبہٕ، خطبہٕ پتہٕ چھُ کران مولوی صٲب دعا۔ اتھ عیٖد ہٕنٛدِس دعاہس چھِ سٮ۪ٹھاہ قبوٗلیت در دربارِ حضرت اللہ۔ نماز پرو، خطبہٕ بوزو، دعا کرو، امہِ پتہٕ نیرو تکبیرات پران پران گرٕ۔ فرماوان، "ثم نرجع فننحر"۔ امہِ پتہٕ گژھو پننٮ۪ن پننٮ۪ن گرن، امہِ پتہٕ کرو نحر، امہِ پتہٕ کرو قربٲنی۔ فرمووُکھ، "من فعله فقد اصاب سنتنا"۔ ییٚمۍ یہِ طریٖقہٕ اپنوو، ییٚمۍ یہِ طریٖقہٕ اپنوو۔ ییٚتہِ چھِ واریاہ دِوان نمازِ برونٛٹھٕے خطبہٕ، دپان، "نہ حظ، امہِ سۭتۍ چھِ لوٗکھ جمع گژھان۔" ہتا دیُتُے نہٕ رسول اکرمن صلی اللہ علیہ وسلم، یہِ چھُ مروانن لوگمُت، یہِ چھُ مروانن کوٚرمُت رٲیِج عیٖد نمازِ برونٛہہ خطبہٕ۔ مرواننٕے چھِ أنمٕژ عیٖدگاہس اندر خطبہٕ ہیٚڑ، پانہٕ چھُنہٕ زانٛہہ عیٖدگاہس منٛز خطبہٕ ہیٚڑِ پٮ۪ٹھ خطبہ عیٖد دیُتمُت محمد رسول اللہ۔ مگر صحابہ صٲب تہِ کیٛاہ ٲسۍ باغٲرت، صحابہ صٲبن تہِ کیٛاہ اوس دیٖنٕچ فکر، شریعت کٮ۪ن احکامن ہٕنٛز تڑپ۔ دپان مروانس گوٚو صحابہ صٲب اکھ مخاطب، فرمووہس، "یا مروان، خالفت السنہ، اے مروان، اکھ لوگُتھ عیٖد نمازِ برونٛہہ ژےٚ خطبہٕ، بیٚیہِ أنِتھ ژےٚ عیٖدگاہس اندر خطبہٕ ہیٚڑ۔ یاد تھٲوزِ، مخالفت کٔرٕتھ سنت مطہرہ محمد رسول اللہ۔ یہِ چھُنہٕ رسول اکرم سُنٛد طریٖقہٕ۔" خطبہٕ گوٚو عیٖد نمازِ پتہٕ۔ ژےٚ کیٛازِ چھے لوٗکن ہٕنٛز فکر؟ نہ حظ، یِم ژلن، ژٔلتن، یِم چھِ پنٕنۍ عبادت کران ضایع۔ امہِ پتہٕ واتو أسۍ پنُن گرٕ، پتہٕ کرو قربٲنی، پتہٕ کرو نحر۔ فرمووُکھ، ییٚمۍ یہِ طریٖقہٕ اپنوو، سُے ووت سٲنِس سُنتس، تٔمی مون پنُن رہبر و رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرماوان، "وما النحر فانما هو لحم"۔ ییٚمۍ وۄنۍ عیٖد نماز پرنَے ذبح کوٚر، قربٲنی کٔر، تٔمۍ کھیوٚو مازا۔ قربان ونو نہٕ تتھ، تٔمۍ کھیوٚو مازا، اتھ ونو نہٕ قربٲنی۔ اکھ صحابہ صٲب آو، عیٖد چھِ، نماز چھِ مُسلمانن پرنَے، أمۍ صاحبن چھُ ژھُنمُت قربان کٔرِتھ۔ اگر أسۍ آسو، أسۍ منٛدچھو، أسۍ نیرو نہٕ نٮ۪برٕے، دَپو، "وۄنۍ گژھِ گنٛد۔" کیٛازِ أسۍ چھِنہ دُنیاہَن آورٲمٕتۍ؟ أسۍ چھِ دُنیہٕچہِ گنٛدِ سَنان۔ رب العالمین سٕنٛدِس دربارَس اندر گٔژھۍ تن تعلق پٮ۪ٹھ، تَمِکۍ گٔے نہٕ اَسہِ گرین۔ نہ، مےٚ گژھِ نہٕ گژھٕنۍ گنٛد پننہِ برادٔری منٛز، ہمسایگی منٛز۔ مےٚ گژھِ نہٕ گژھٕنۍ سماجس منٛز، گژھِ نہٕ بہٕ یُن ماننہٕ نِچہِ زٲژ ہُنٛد یا لۄکٹہِ سٹیٹسُک۔ باقٕے رب سٕنٛدِس دربارس منٛز یوٚت واتہٕ توٚت واتہٕ۔ وٕچھ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین فرمان، فقال ابو بردہ رضی اللہ عنہ، أسۍ چھِنہ ونان، دپان، نہ حظ، شریعتُے تہِ چھُ آمُت، یہِ چھُنہٕ اصلی شریعت۔ وٕچھِو، بوٗزِو، یہِ کیٛاہ چھُ۔ اتھ چھِ ونان جزا۔ جزاہس چھِ علماء سلف ونان، یہِ گژھِ آسُن کم سے کم وٲرۍ شُن۔ یہِ گژھِ آسُن کم سے کم وٲرۍ شُن۔ یِہوٚے چھُ ووٚنمُت امام مسلمن رحمۃ اللہ علیہن۔ فرماوان ابو بردہ رضی اللہ عنہ آو، صفن اندر چھِ وسعت، اگر تُہۍ برونٛہہ برونٛہہ پٔکِو، تاکہِ بیٚیہِ تہِ یی کٲنٛسہِ ییٚتٮ۪تھ موقعہٕ بیٚہنَس حظ۔ فرماوان، فقال ابو بردہ، یا رسول اللہ صلی اللہ علیہ وسلم، ابو بردہ رضی اللہ عنہ آو، دوٚپُن، ذبحت قبل ان اصلی، دوٚپُن، مےٚ حظ کوٚر نماز پرنہٕ برونٛہٕے جانور ذبح، یا رسول اللہ۔ مےٚ گوٚو فراڈ، مےٚ ژھُن نماز پرنَے مٲرِتھ جانور قربان یُس مےٚ اوس تھوٚومُت، سُہ ژھُن مےٚ مٲرِتھ۔ مگر وۄنۍ چھُس بہٕ عرض کران، وعندي جذعة، وۄنۍ حض چھُ مےٚ نِش جذعہ۔ جیم زا عین تہٕ گول تا۔ وۄنۍ حض چھُ مےٚ نِش جذعہ، مگر خير من مسنة۔ یُس مےٚ اوٚتتھ تام دُدُنٛد مور، أمِس دُدٕنۍ سٕنٛدِ کھۄتہٕ حض چھُ یہِ جذعہ بہتر یا رسول اللہ۔ رسول اکرم صلی اللہ علیہ وسلم فرمووُس، اجعلها مكانها ولن تجزي أو توفي عن أحد بعدك۔ اے ابو بردہ رضی اللہ تعالیٰ عنہ، کرُن ژٕ یِہوٚے جذعہ قربان، مگر یاد تھٲیزِ، یہِ چھُے صرف ژےٚ اجازت، ژےٚ پتہٕ چھُے نہٕ کٲنٛسہِ اجازت دِوان محمد رسول اللہ۔ ہۄتھ حدیث مبارکس اندر فرمووُکھ، لا تذبحوا إلا مسنة، کٔرِو ذبح، مگر کٔرۍزیو دُدُنٛد، إلا أن يعسر عليكم، وۄنۍ ہرگاہ تۄہہِ مشکل گژھِ، تکلیف گژھِ، میلی نہٕ دُدُنٛد ژھانٛڈنہٕ پتہٕ۔ نتہٕ دپکھ ژٕ گۄڈے مولوی صٲب، نہ حض، یہِ چھُ باسان۔ مےٚ اوس صُبحٲے پنُن محترمہ اکھ کران فون، دوٚپُن، نہ حض، مےٚ وٕچھاو ہمسایہِ گری اندر ہۄکھرِ بچا۔ أمۍ حض دوٚپ، دوٚپُن، یہِ چھُ 2 ؤری تہٕ 10 دۄہ، مگر أمِس نہ حض دند برونٛٹھ کِہیٖنۍ، لگہِ حض قربان؟ مےٚ دوٚپُس، یہِ لگہِ نہٕ قربان۔ برادری گٔے الگ، ہمسایگی گٔے الگ، رشتہٕ دٲری گٔے الگ۔ یہِ قربان گژھِ نکھٕ وسُن در دربارِ حضرت اللہ۔ عملہِ ہٕنٛدِ قبولیتٕکۍ شرٲیط کیٛاہ چھِ؟ تُہۍ چھِو نا بار بار بوزان۔ اکھ شرط گوٚو اخلاص العمل للہ، یہِ عمل گژھِ آسٕنۍ صرف تہٕ صرف رۄب سٕنٛدِ رضا خٲطرٕ۔ اتھ اندر گژھِ نہٕ کٲنٛسہِ ہُنٛد عمل دخل آسُن۔ دوٚیِم کیٛاہ؟ دوٚیِم فرمووُکھ، وخير الهدي هدي محمد صلی اللہ علیہ وسلم۔ دوٚیِم گوٚو عظیٖم طریٖقے مبارک۔ پرٛٮ۪تھ کُنہِ عملہِ ہُنٛد فارمیٹ، گراف، پرٛٮ۪تھ کُنہِ عملہِ ہُنٛد طریٖقے کار۔ یہِ عمل گژھِ آسٕنۍ تمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ یہِ عمل کرٕنۍ ہیٚچھنٲوٕے محمد عربیَن صلی اللہ علیہ۔ بس، یُتُے چھُ تھاوُن یاد۔ یہِ چھُ شارٹ کٹ فارمولا۔ پرٛٮ۪تھ کُنہِ عملہِ ہٕنٛدِ قبولیتٕکۍ شرٲیط چھِ یِمے۔ فرموہس، کر ژٕ جذعہ قربان۔ اتھ جذعس متعلق کیٛاہ چھِ ونان علماء؟ فرماوان، یُس یہِ جذعُک مفہوم چھُ، دپان یہِ گژھِ آسُن اکہِ ؤریُک۔ یی چھُ امام نووی رحمۃ اللہ علیہن شرح صحیح مسلمس اندر کوٚرمُت بیان۔ یہِ گژھِ آسُن کم از کم اکہِ ؤریُک یہِ جذعہ۔ لہذا قربان کرن والیو، یِم چھِرڈِگ وِرڈِگ چھِو انان، مالن چھِو زڑ چھِو والان نکھٕ رۄب سٕنٛدِ دربار، یہِ نہ چلوٕ نہٕ در دربارِ حضرت اللہ۔ ہوٚکھمٕتۍ ووٚکھمٕتۍ پکناوان اوٗرۍ، یُس نہٕ کُنی لگہِ۔ ییٚتہِ چھُ خانٛدر آسان، تمہِ دۄہ چھِ انان ییٚٹھۍ پوٗتۍ 10 10 15 15 ژھٲنٛڈِتھ۔ آز ٲسۍتن اوٗرۍ ہوٚکھمُتُے تہِ۔ ژوٚٹ گٔے کۄلہِ تہٕ فی سبیل اللہ۔ تی یا؟ یہِ گژھِ آسُن موٹا تازہ چربی دار خۄشکیٖل جانور۔ وۄنۍ کر کرِ ہن قربان تہٕ کِتھ پٲٹھۍ کرِ ہن قربان؟ یہِ کر قربان کرنُک، سُہ گوٚو ساروی کھۄتہٕ عظیٖم دۄہ قربٲنی ہُنٛد، سُہ گوٚو یوم النحر یتھ وننہٕ چھُ آمُت، 10 ذی الحج۔ ییٚمہِ دۄہ مُسلمانن چھِ آسان عیٖدِ قربان، 10 ذی الحج قربان کرُن۔ امہِ پتن قربٲنی ہٕنٛدۍ آداب تِم کم؟ أمِس جانورس لٲگۍزیو مٔنٛزۍ ہنا، تی یا؟ مالہِ ہنا ترٲیزیوس نٲلۍ۔ وۄنۍ تھوٚو نہٕ اَسہِ اوٚتُے تام محدوٗد حض کینٛہہ، وۄنۍ چھِ أسۍ کیک ژٹان، لڈو بٲگراوان، مِٹھٲے بٲگراوان، أمِس صُبحٲے سرٛان ہنا کران۔ ہتا گُپنس کیٛاہ اتھ سۭتۍ؟ أسۍ چھِ اللہ تعالیٰ تقویٰ منٛگان، أسۍ تن أمِس گُہٕے لٲرِتھ، ژےٚ کیٛاہ تتھ سۭتۍ؟ نہ، أسۍ چھِ ظٲہرس واتان، أنٛدروٗن چھنہٕ اُکُن فِکرا۔ مےٚ گژھِ ظٲہرس آسُن رُت پرفیوما مٔلِتھ، لباسا گژھِ آسُن بڑٕ ڈیسنٹ، أنٛدرٕ بہٕ روحٲنی بٮ۪ماریو، نفاقن، شرکن، بدعتن ژوٚٹمُت چھُسا کِنہٕ بچومُت چھُس؟ ییٚتہِ گٔے ظٲہرس پٮ۪ٹھ نظر۔ رۄب چھُے دپان تقویٰ ان، پرہیزگٲری ان، خوفِ خۄدہُک کردار ان۔ پتہٕ ٲسِن یہِ گُہہِ بٔرِتھ، أمِس ٲسِن گُہہِ شہلُن، یہِ چھُ یُتھُے قابلِ قبوٗل در دربارِ حضرت اللہ۔ أمِس قربٲنی جانورس چھنہٕ مٲنٛز لاگنٕچ ضروٗرت۔ أمِس کیٛاہ مٲنٛزِ کرُن؟ أمِس قربٲنی جانورس چھنہٕ سرٛان کرنٕچ ضروٗرت۔ أمِس قربٲنی جانورس سۭتۍ یُس ژٕ ادب ملحوظ نظر تھایکھ، فرموہی، یِم یِم قربٲنی کرنٕکۍ آلات چھی، چھُرۍ چھے، شراکھ چھے، شراپٕچ چھُ، یِم تھٲیزِ تیز بنٲیِتھ۔ پتہٕ چھِ آسان یِم پُج بٲے تہٕ کسٲے بٲے، ہورٕ اوٚنُکھ جانور، رزِ سۭتۍ تھٲیس گنٛڈ کٔرِتھ، دِوان أمۍ سۭتۍ شراکہِ پھش۔ فرمون أکۍ صاحبن ٲس ژھاوٕج لُٹٲمٕژ۔ یہِ ٲس أمِس مارٕنۍ ذبح کرنہٕ کہِ خٲطرٕ۔ ژھاوٕج چھِ کھۄرن تل، یپٲرۍ چھُ ژھاوجہِ تھی پھش کنہِ پٮ۪ٹھ اتھ شراکہِ دِوان پھش۔ فرمون اپٲرۍ گُزریوس محمد رسول اللہ، وما ارسلناک الا رحمۃ لل۔ فرموہس، اے ژھاوجہِ کھش کرن والیا، اتھ چھُرِ، اتھ شراکہِ پھش دِنہٕ والیا، اترید ان تمیتها موتتین؟ ژےٚ چھُیا ارادٕ ژٕ مارِہن یہِ ژھاوٕج دۄیہِ لٹہِ؟ اکھ چھُ أمِس پتہ مےٚ چھُ مرُن، ییٚمہِ ساتہٕ مےٚ پرن بسم اللہ واللہ، تَمہِ ساتہٕ چھُ أمِس پتہ مےٚ چھُ موت۔ مگر برونٛٹھٕے چھِ تَمہِ پھرٛٹہٕ سۭتۍ ژےٚ یہِ مٲرمٕژ، ژٕ چھُکھ أمۍ سۭتۍ ہی۔ یہِ چھِ یِمن کۄکر مارن والٮ۪ن باین تہِ میانٮ۪ن گُزٲرِش۔ کۄکُر آسان کھۄرن تل دِوان پھش۔ ادب، احترام، ملحوظ نظر۔ فرمووُکھ، "ارحموا من فی الارض"، کٔرِو رحم روئے زمینس پٮ۪ٹھ بسن والٮ۪ن، انسانن، جانورن، چرندن، پرندن، درندن، حیوانن۔ "یرحمکم من فی السماء"، تیٚلہِ تھٲیزیو وۄمید، رحم کَرِوٕ تۄہہِ پٮ۪ٹھ آسمانس پٮ۪ٹھ بیہن وول ذاتِ پاکِ حضرت اللہ۔ یِم قربٲنی کرنٕکۍ سامان، یِم تھٲیزِ برونٛہٕے تیز کٔرِتھ۔ بیٚیہِ چھُ ییٚتہِ بیٛاکھ مسلہٕ، چوٗنٛکہِ ضِمنن چھُ اَتٮ۪تھ یہِ یِوان۔ یُس أسۍ لۄکٕٹ عیٖد چھِ کران، لۄکچہِ عیٖد دۄہ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم عیٖدگاہ نیرِ ہن، یِم چھِ عیٖد ہٕنٛدۍ آداب۔ تِم ٲسۍ نیران تاکھ کھٔزٕر تناوُل کٔرِتھ یا کینٛژھا تہِ میوٗٹھ چیٖز کھٮ۪تھ۔ لۄکچہِ عیٖد دۄہ ییٚلہِ بجہِ عیٖد دۄہ نیرِ ہن، ییٚتہِ چھِ پران 9:30 نٮ۪ماز، 8:30 نٮ۪ماز، ژیٖرۍ تھٲومژٕ نٮ۪مازٕ، توٚتام چھُ آسان یِمن گرِکٮ۪ن 10 بٲژن بِچارٮ۪ن فاقہٕ سۭتۍ گوٚمُت طوفان۔ پتہٕ چھِ یِم قۄربانس ونان، دپان، "نہ حظ، أسۍ چھِنہ روزدار۔" اہنہٕ، تۄہہِ زن ییٖوٕ ژورِ دۄہ 4 بجہِ کسٲے، تُہۍ روٗزوا عیٖد دۄہ فاقہٕ؟ یِمن عیٖد کٮ۪ن ایامن ہے چھُ وننہٕ آمُت، یِم گٔے کھٮ۪نٕکۍ چٮ۪نٕکۍ دۄہ، حلال ذرایعو أنٛدرٕ، یِم گٔے تناوُل کرنٕکۍ دۄہ، کھٮ۪نٕکۍ چٮ۪نٕکۍ ایام۔ ییٚتہِ چھُ المیہ، 4 بجہِ تام چھِ آسان ٹاٹھہِ پرٛاران، کٔمِس؟ پُجِس۔ وۄنۍ کر یی سُہ پوٗرٕ گامس قۄربان ذبح کٔرِتھ، ادٕ یی سُہ سون، ادٕ کرٕ بہٕ افطار۔ یہِ چھُنہٕ روزٕ۔ روزٕ گوٚو 9 عرفہ، یہِ حظ یہِ 9 ذی الحج، یوم العرفہ۔ تَمہِ دۄہ گوٚو روزٕ باقاعدٕ سحری پٮ۪ٹھ افطارس تام، یِتھ پٲٹھۍ أسۍ رمضانس اندر روزٕ چھِ تھاوان۔ یُس زن ذی الحجس، 10 ذی الحج أسۍ عیٖدگاہ چھِ یِوان، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ بجہِ عیٖد دۄہ گژھان عیٖدگاہ خٲلی میادٕ۔ کِہیٖنۍ ٲسۍ نہٕ کھٮ۪وان۔ عیٖد نٮ۪ماز سپدایہِ ہن، پتہٕ ٲسۍ یِوان واپس، قۄربان ٲسۍ کران۔ گۄڈٕنٮ۪تھ اوس اَمے قۄربٲنی ہٕنٛدِ مازٕ اندر اَمہِ دۄہکہِ کھٮ۪نُک تہٕ چٮ۪نُک آغاز کران محمد رسول اللہ۔ یہِ چھُنہٕ روزٕ۔ کٲنٛسہِ کسٲے ژیٖرۍ، یا تٔمِس کیٛاہ چھُ حرج، چایہِ کپ چیٚیِن، بتہٕ پھوٚل کھیٚیِن، اتھ نَے چھُ حرجی۔ سُنتٕچ عمل چھِ، نٮ۪ماز پٔرِتھ چیٚزیو کھیٚزیو۔ أمِس جانورس ذبح کرنٕکۍ آلات، یِم کٔرۍزیو تیز، أمِس کٔرۍزِ چِڑٕ تھپھ۔ واریاہن موقعن پٮ۪ٹھ آو وٕچھنہٕ، میٖڈیاہس پٮ۪ٹھ ٲسِو تۄہہِ ویٖڈیو وٕچھمٕتۍ، داندس ٲس نٮ۪صٕف گردن ژھیٚنمٕژ ژوٚل۔ چِڑٕ تھپھ مضبوٗطی سان بنٛد تھاوُن کٔرِتھ یہِ جانور، کیازِ أڑٕے گردن ژٔلِتھ ژٔٹِتھ أمِس جانور سُنٛد ژلُن، یہِ چھُ سارنٕے خٲطرٕ مُصیٖبت۔ اتھ چیٖزس گژھِ کرُن احتیاط۔ ییٚلہِ یہِ جانور ذبح کرنٕچہِ جایہِ انہِ ہن، ییٚلہِ زن لاڑٕ پیارٕ سان، ییٚلہِ أمِس کھکھٕر دِکھ، ییٚلہِ أمِس لایکھ، ییٚلہِ أمِس لتہٕ مارکھ، ییٚلہِ زن لاڑٕ پیارٕ سان۔ کیازِ یِہوٚے چھُ سُنت ابراہیم علیہ الصلوۃ۔ پتہٕ چھُ یہِ ذبح کرُن۔ بہتر گٔیا پننہِ اتھٕ کرکھ ژٕ ذبح۔ کیازِ سارنٕے کامٮ۪ن چھِ أسۍ پانے ٹھیکہٕ در بابہٕ، مگر ییٚلہِ قۄربان آسہِ واتُن، دپان، "نہ حظ، مےٚ چھُ دِل کمزور۔" بہتر گٔیا پننے اتھٕ کرکھ ژٕ ذبح۔ وۄنۍ ییٚلہِ ژےٚ وکالت تہِ چھے کرناوٕنۍ، علماء چھِ فرماوان، باصلات نفر وٕچھزن، یعنی بے نمٲزِس اتھِ قۄربان کرنایکھ ذبح۔ یہِ چھَنہٕ پُجن کساین بِچارٮ۪ن سۭتۍ لڑٲے کینٛہہ، مگر اکثریت چھِ یِہوٚے، مےٚ دیٖزیو معٲفی حظ، کانٛہہ ما آسہِ میون بوے بُزرگ ییٚتٮ۪تھ، یُس زن اتھ پیشس سۭتۍ آسہِ، یہِ چھُ عظیٖم پیشہٕ، مگر اکثر نہٕ یِم نٮ۪ماز پران۔ بانگ گژھان ہورٕ، ٹٕکراوان آسان ماز۔ ظہرس تہِ نہٕ مسجدی، عصرس تہِ نہٕ مسجدی، مغربس تہِ نہٕ مسجدی، پتہٕ کڑو چھُکھ پران۔ پتہٕ کھۄفتنس سٲرسٕے کُنی رز۔ باصلات نفرس اتھِ قۄربان کرناوُن ذبح۔ وکالت کرنٲیِو۔ ابو موسیٰ اشعری رضی اللہ عنہ، سُہ اوس پننٮ۪ن دۄخترن کورٮ۪ن اتھِ کرناوان قۄربان ذبح۔ ییٚتہِ اگرے میٲنۍ بیٚنہِ ایئر فورسس منٛز لگہِ، ادٕ سٲری کرنس مبارک بٲدی۔ ییٚتہِ اگرے میٲنۍ بیٚنہِ ایئر ہوسٹس بنہِ، کٲنٛسی چھنہٕ پرابلم۔ اگر یہِ باغس اندر ویلکمس ریسپشنس روزِ ٹوٗرِسٹن، کٲنٛسی چھنہٕ پریشٲنی۔ اگر یہِ فوجس منٛز گژھِ بھرتی، کٲنٛسی چھنہٕ دِقت۔ اگر أمۍ کۄکر پوٗت مور، بس ستَے گز آسن آسمان۔ کیازِ یہِ چھُنہ دینی اعتبار بیکوٲرڈ، دینی اعتبار پتھ۔ صحابی رسول صلی اللہ علیہ وسلم، یہِ اوس کرناوان پننٮ۪ن کورٮ۪ن اتھِ قۄربان جانورس کھش۔ وکالت کرناوو، بہتر گٔیاو پننہِ اتھٕ۔ ییٚلہِ یہِ قۄربان جانور پٲیہُن، أسۍ سٲری بٲژ نیٖرزیو نٮ۪بر۔ کیازِ یاد پٲیزِہُن حضرت اسماعیل علیہ الصلوۃ۔ یہِ کٹھ ژھاوُل داند اوٗنٹ قۄربان کرُن چھُ سہل۔ کیفیت پٲیزِ یاد، ییٚمہِ ساتہٕ پننٮ۪ن پاین تل روٚٹمُت آسہِ ہے حضرت ابراہیم علیہ السلامن اکلوتا اولاد حضرت اسماعیل علیہ الصلوۃ۔ دپان چھِس، ہے، أمِس مہٕ وَن کینٛہہ، أمِس چھِ یہِ مٔنٛگۍ مٔنٛگۍ۔ ہے، خرابٕے چھُس، اَدٕ مٔنٛگۍ مٔنٛگۍ چھُس۔ تی یا؟ مٔنٛگۍ مٔنٛگۍ اوس حضرت ابراہیم علیہ السلامس، حضرت اسماعیل علیہ السلام۔ یاد پٲوزٮ۪ن یاد، اتٮ۪تھ روٗزیو دُعاہس منٛز دہوے بٲژ شامل۔ آداب چھِ یِمے، نتہٕ چھِ آسان أسۍ أنٛدرٕ قہوس سۭتۍ آوٕرۍ، ژۄچن سۭتۍ آوٕرۍ، تی یا؟ کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن سۭتۍ آوٕرۍ۔ آداب چھُ، یہِ چھُ سنت ابیکم ابراہیم، یہِ چھُ ابراہیم علیہ الصلوۃ والسلام سُنٛد سنت۔ امہِ ساتہٕ کٔرۍزٮ۪کھ پنٕنۍ اولاد نٮ۪بر، یِمن تہِ چھِ تربیت۔ اور مےٚ چھِ پٔتمہِ جمعہ گُزٲرِش کٔرمٕژ، یہِ چھَنہٕ صرف ماز کھٮ۪نس تہٕ بٲگراونس تام یہِ عیٖد محدوٗد تھاوٕنۍ کینٛہہ۔ یہِ چھَنہٕ مالٮ۪ن ماجن، یہِ چھِ اولادن سارنٕے ٹٹولن۔ پننِس کردارس دِیِو نظر۔ أسۍ چھا مٲلۍ ٲسِتھ، ماجہِ ٲسِتھ، اولاد ٲسِتھ، سون کوتاہ سۄچھ دیٖنس؟ سون کوتاہ سۄچھ دیٖنس؟ أسۍ کیٛاہ کران دیٖنہٕ خٲطرٕ؟ کیٛاہ حض؟ دپی نفر، نہ حض نماز چھُس نہ پران۔ اہن، یہِ گوٚو دیٖنس سۄچھ۔ یہِ چھُے ژےٚ حق تہٕ فرض قرض رۄب سُنٛد۔ نہ حض، بہٕ چھُس نہ روزدر روزان۔ اہن، یہِ چھُے رۄب سُنٛد حُکم تہٕ فرض۔ بیٚیہِ چھُے ساینس ونان، اتھ چھِ میڈیکل ہیلتھ بینِفِٹس۔ نہ حض، زکوٰۃ چھُس نہ دِوان۔ یہِ چھُے اللہ تعالیٰ سُنٛد کرم۔ تٔمۍ چھُے مال دیُتمُت، تٔمۍ چھُکھ بنوومُت دِنہٕ وول۔ نتہٕ اگرے رٹن وول آسہِ ہَنکھ بنوومُت۔ حج چھُس نہ کران، آے چھُ صاحب ثروت آسنہٕ پتہٕ فرض کوٚرمُت رۄبن۔ دیٖنہٕ خٲطرٕ کوٗششا؟ مالیو ماجو، اولادو، دیٖنہٕ خٲطرٕ محنتا؟ محنت چھِ رسومات بڑاونہٕ خٲطرٕ، رٮ۪واج ہُرراونہٕ خٲطرٕ، گٮ۪ونٕکۍ سامان عروجس پٮ۪ٹھ واتناونہٕ خٲطرٕ۔ ولاگر کۭتیاہ چھِ؟ سنگر کۭتیاہ چھِ؟ تَلہٕ حض وٕچھِو، مولوی بنُن چھُ واریاہ ٹف۔ کیٛازِ؟ أمِس مولویَس چھُنہٕ نیتھرٕے دِوان کانٛہہ۔ دَپان، نہ، ژٕ کیٛاہ کَرٕ رۄپیَس 8000 پٮ۪ٹھ میٛٲنۍ یہِ کوٗر اَتہِ؟ بیٚیہِ چھُس مُتوٲلۍ تہِ پٮ۪ٹھَے، صدر تہِ پٮ۪ٹھَے، امام مسجد ہٕنٛدۍ ذِمہٕ دار یِم سٲری پٮ۪ٹھَے، ہاں، کَلہٕ ٹھاسنَس۔ کُنہِ دۄہ گوٚوُس مِنٹ ژیر تہٕ رٔٹہِ ہُن، کُنہِ دۄہ گوٚوُس مِنٹ زٕ لیٹ تہٕ رٔٹہِ ہُن۔ نیتھرٕے نہٕ دِوان مولویَس کانٛہہ۔ بیٚیہِ چھِ 99% مُسلِم میجارٹی کٔشیٖرِ اندر۔ مےٚ چھِ واریاہ خطیٖب نظرِ تل حض، بہٕ چھُس نہٕ یِم چرکارِ ہوٲیی ونان کینٛہہ۔ مےٚ چھُ باقاعدٕ نٮ۪برٕ برونٛہہ کَنہِ تعداد اکھ۔ دپان نہ حض، دپان ریش کاس۔ باریش چھُنہٕ اَسہِ ضوٚرَتھ، اَسہِ گژھِ آسُن کلین چِٹ شیو نفر نکاح خٲطرٕ۔ عیٖدِ قربان چھِ یاد پاوان، پنُن کردار بدلٲیِو، پنُن ادوار بدلٲیِو، پنُن وۄتھُن بِہُن بدلٲیِو۔ یہِ چھُنہٕ صرف ماز کھٮ۪نس بٲگراونس تام محدوٗد یہِ عیٖد کینٛہہ۔ رۄب چھُے فرماوان، مےٚ چھُ تُہنٛدِ تقویٰ شٲری ہٕنٛدِ کردارٕچ ضروٗرت، مےٚ چھُ تُہُنٛد تقویٰ مطلوٗب۔ أتھۍ تقواہس چھُ پسند کران ذاتِ پاکہِ حضرت اللہ۔ أمِس قربان جانورس لِٹٲیِتھ دعا پرُن۔ کیٛاہ دعا؟ ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ مگر قربان ذبح کرن والیو، گرکیو خاندارو، یہِ دعا پرن والیو، پننِس پانس ہیٚزیو سام۔ اما مےٚ ما آسہِ عرشِ عظیٖم پٮ۪ٹھ رۄبِ کائنات ونان، ژٕ ہا چھُکھ اپُز ونان میانہِ بندا، ژٕ نا چھُکھ نمازٕے پران، ژٕ ہا چھُکھ رمضان نمٲزۍ، ژٕ ہا چھُکھ بڑٮ۪ن دۄہن ہُنٛد نمٲزۍ۔ ان صلاتی، میٲنۍ نماز، کتہِ چھے نماز؟ و نسکی، میٲنۍ قربانی، و محیای و مماتی للہ رب العالمین۔ میون مرُن، زندٕ روزُن سورُے رۄبِ کائنات سٕنٛدِ خٲطرٕ۔ امہِ پتہٕ کیٛاہ کران اعلان؟ لا شریک لہ۔ یا سبحان اللہ۔ اتٮ۪تھ تہِ اللہ تعالیٰ ہن پنُن توحید تھوٚومُت سرس۔ لا شریک لہ۔ رۄبا، ژےٚ چھُے نہٕ شریک کانٛہہ۔ نہ الوہیتس، نہ ربوبیتس، نہ اسماء و صفاتن اندر، نہ کُنہِ تہِ قٕسمہٕ کِس معاملس اندر، خٲر کِس شر کِس معاملس اندر۔ لا شریک لہ۔ اتھ وعدس تھٲیزِ خیال، یہِ نہٕ وعدٕ خلافن اندر لیکھی حضرت اللہ۔ آدابن اندر چھُ علماء یہِ تہِ ونان، قربان جانور کوٚروٕ ذبح، گرمی ہُنٛد چھُ موسم، یہِ گُہہ، یہِ خوٗن، یہِ ترٲیزیو اندس کُن سایڈٕ چٮ۪ن جاین، بہتر گٔیاو یہِ دفنٲیِو زٔمیٖنن تل۔ تقویٰ شٲری ہٕنٛز علامژٕ، قربان کوٚروٕ، ماز کھیوٚوٕ، یہِ کلہیٖر چھِ آسان ہوٗنِس ٲسس اَتھِ، یہِ چمڑٕ چھُ آسان ڈسٹ بِنس منٛز۔ یِمن چمڑن اگر نہٕ قۭمتھ کِہیٖنۍ یِیہِ، اگر نہٕ حض کِہیٖنۍ یِیہِ یِمن، چوٗنٛکہِ أسۍ چھِ پانہٕ بیت المالن سۭتۍ واسطہٕ تھاوان، پتہٕ چھُ اتھ نوٗنسٕے یوت تیوٗت خرچہٕ لگان، یوٗتاہ اتھ اورٕ معاوضہٕ چھُ مٔلۍ۔ رۄپیس 500 دِزِ بیت المالس، یہِ چمڑٕ دفنٲیزٮ۪ن میٚژِ تل، اگر ژےٚ باسی اتھ چھُنہٕ کِہیٖنۍ یِوان۔ تاکہِ گندگی تہِ وۄتھِ نہٕ کینٛہہ، ماحولی آلودگی تہِ گژھِ نہٕ کینٛہہ۔ یہِ خوٗن، یہِ گُہہ چھُو پتہٕ وتن پٮ۪ٹھ ژھٕنان ترٲیِتھ، پتہٕ چھِ آسان لوٗکن ہٕنٛدٮ۪ن آنگنن منٛز یِم أنٛدرم ٹُکرٕ نژان۔ اتھ چیٖزس کٔرۍزیو لحاظ، کیازِ اسلام چھُ صٲفی، پٲکی، صفٲیی ہُنٛد درس دِوان، امیُک درس چھُ دیُتمُت محمد رسول اللہ۔ یہِ کلہٕ ماز اگر نہٕ ژےٚ پانس کھٮ۪نُک اتھ مصرف چھُے کانٛہہ، پننِس عیالس خٲطرٕ گۄڈٕ۔ اکھ گٔیاو سُہ، چوٗنٛکہِ پرٛٲنۍ ٲسۍ تھاوان، تِم ٲسۍ کھٮ۪وان پتہٕ عاشوٗرس پٮ۪ٹھ یِم زنٛگہٕ۔ یِم چھِ خرافاتن اندر علماء لیکھان۔ پتہٕ ٲسۍ کھٮ۪وان عاشوٗرس پٮ۪ٹھ یِم زنٛگہٕ، یہِ کلہٕ ہیٚر، باقٕے چیٖز۔ نہ، تِم چیٖز کرنٕچ چھِنہٕ أسۍ دعویٰ جوٲزیت دلٲیِل دِوان کینٛہہ۔ بے حرمتی کٔرۍزِن اتھ کینٛہہ۔ یہِ چھُ عظیٖم نذرانہٕ رۄب سٕنٛدِس دربارس اندر۔ یہِ چھُ عظیٖم عمل اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اتھ قربان مازس نہٕ بے حرمتی کرٕنۍ۔ یہِ قربان ماز پننِس عیالس، پننٮ۪ن ہمساین، پننٮ۪ن رشتہٕ دارن، غریٖبن، محتاجن، مسکیٖنن ہُنٛد تھٲیزِ خاص خصوٗص خیال۔ ییٚتہِ چھِ دروازس پٮ۪ٹھ کانٛہہ سٲیِل اکھ گوٚو، أسۍ چھِ سارنٕے نِوان یورے۔ ییٚتہِ چھُ بیٚیہِ بدل معاملہٕ۔ اگر از منٹ زٕ پانٛژھ گژھن نا، تُہۍ کٔرۍزیو برداشت حض۔ یُس مےٚ ماز پھوٚل سوزِ، تٔمِس چھُس بہٕ یورٕ سوزان ماز پھوٚل۔ یورٕ گوٚو ہور، ہورٕ آو یور۔ یورٕ گوٚو ہور، ہورٕ آو۔ اَسہِ سوٗز یورٕ تِمن بڑٕ ماز، تِمو سوٗز کٹہٕ ماز۔ یِمن چھُ دۄنوٕنی گرن گرِ ماز۔ تِمن سوٗزیو یِمن نہٕ اوسُے۔ تِمن سوٗزیو یِمن نہٕ طاقتھٕے۔ تِمن سوٗزیو۔ مولوی صٲبا، خطیب صٲبا، مےٚ اوس پٔتمہِ لٹہِ پنُن عزیز ونان، دوٚپُن، مولوی صٲب اوسُم ونان، دپان اوسُم، وۄنۍ کیٛاہ ونہو تۄہہِ بہٕ؟ دپان اوسُم، مےٚ نیوٗ نہٕ یتھ رٮ۪تس زٕہٕے گرٕ ماز شُرٮ۪ن۔ کیٛازِ؟ یِمن چیٖزن ہُنٛد تھٲیزیو خیال۔ قربٲنی، عظیٖم عمل، عبادت، تِمن گرن واتنٲیزیو یِمن نہٕ کِہیٖنۍ۔ پٮ۪ٹھٕ چھُ از معاشی بحران، نڑِ موٚزوٗر طبقہٕ چھُ ختم، کارٕبٲرۍ طبقہٕ چھُ ختم۔ پننٮ۪ن دُکاندارن وٕچھِو، پننٮ۪ن کارٕبار کرن والٮ۪ن صاحبن پرژھِو۔ 10 دۄہ، عیٖد روٗدۍ 2 دۄہ، دپان، نہ حض، 10 دۄہ گٔے یِم دستیاب کرنسٕے۔ تِمن انسانن واتنٲیِو یہِ قربان، یِم اَمِکۍ حقدار چھِو۔ أسۍ کرو نہٕ تۄہہِ حرج، تُہۍ مہٕ کھیٚیِو پانس، رشتہٕ دارن مہٕ دِیِو، کیازِ نہٕ؟ یہِ چھُ حق۔ مگر غریٖبن، محتاجن، فقیٖرن، پننہِ ہمسایگی اندر بسن والٮ۪ن یتیٖمن، مۄنڈن، مسکیٖنن، یِمن واتنٲیزِ امہِ قربٲنی مازُک حصہٕ، کیازِ اتھ اندر چھُے یِہُنٛد حق تہِ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ یِم چھِ قربٲنی ہٕنٛدۍ آداب۔ قربان ییٚمہِ عیٖز ژٕ کران چھُکھ، اتھ عیٖز پٮ۪ٹھ تکبیٖرات بُلند کرٕنۍ۔ قربٲنی کرنٕکۍ ایام فرمووُکھ، کل ایام تشریق ذبح، چونکہ یہِ چھُ اختلٲفی معاملہٕ۔ کینٛہہ چھِ ونان علماء، دپان نہ حض، صرف گوٚو 10، 11 تہٕ 12، مگر کینٛژن علماہن ہٕنٛز چھِ اتھ پٮ۪ٹھ راے، اکھ گوٚو 10 ذی الحج، بیٚیہِ گوٚو 11 ذی الحج، بیٚیہِ گوٚو 12 ذی الحج، بیٚیہِ گوٚو برابر 13 ذی الحج غروب آفتاب برونٛہہ برونٛہہ تام۔ تِمے گٔے ایامِ تشریق، چھِ سٲری ذبح کرنٕکۍ دۄہ۔ یِم چھِ قربٲنی ہٕنٛدۍ آداب۔ عیٖز دۄہ یِمو رُت پۄشاک لٲگِتھ سُلہِ سُلہِ واتو۔ کیٛاہ آسہِ انتظامیہ ہن عیٖد نمازِ ہُنٛد ٹایم تھوٚومُت، سُہ کرٕ بہٕ تۄہہِ اعلان۔ پننہِ ماجہِ ہمشیرٕ تِم تہِ انہوکھ، پنٕنۍ اولاد تِم تہِ انہوکھ۔ اتھ عیٖد پٮ۪ٹھ خرچاوو غریٖبن، غُربہن، دیٖنی مجلسن، مساجدن، دیٖنی ادارن اندر پنُن مال کرو خرچ فی سبیل اللہ۔ اورٕ یِمو اکہِ وتہِ تکبیٖرات پران پران، یورٕ گژھو بیٚیہِ وتہِ تکبیٖرات پران پران۔ کٲنٛسہِ دِمو نہٕ اِزا۔ یہِ چھُ خوشی ہُنٛد دۄہ۔ نوجوانن کرو گُزٲرِش، رف ڈرائیونگ، بائیک ریسنگ، یِمن موقعن پٮ۪ٹھ خطرناک طریقس اندر سٹنٹ بٲزی کرٕنۍ، اتھ کٔرۍزیو احتیاط۔ لکھ چیٖز وٕچھوٕ نا، خبر کۭتۍ ایکسیڈنٹٕکۍ کیس ٲسۍ سرینگر ہسپتالن اندر۔ خوشی ہُنٛد دۄہ اوس عالمس، مول موج اوس ہسپتال ودان۔ پننٮ۪ن مالٮ۪ن ماجٮ۪ن مہ دِیِو اتھ موقعس پٮ۪ٹھ یِمن صدمن ہٕنٛدۍ ذٔریعہٕ دِلس ٹھوس۔ یہِ چھُ خوشی ہُنٛد دۄہ، اتھ پٮ۪ٹھ چھنہٕ اسلامن بنگول بٲزی اجازت، اتھ پٮ۪ٹھ چھنہٕ رف ڈرائیونگ تہٕ بائیک ریسنگ تہٕ سٹنٹ بٲزی اجازت۔ یہِ چھُنہٕ باغن بغیچن نژنُک دۄہ۔ اتھ پٮ۪ٹھ گوٚو اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ مسلمانن ییٚلہِ خوشی چھِ آسان، یِم چھِنہٕ مشالہِ زالان، یِم چھِنہٕ ڈالہٕ دِوان، یِم چھِ تکبیرات بُلند کران، تسبیحات بُلند کران، تہلیلات بُلند کران در دربارِ حضرت اللہ۔ یِم ٲسۍ عیٖز ہٕنٛدۍ کینٛہہ آداب۔ رۄبِ کائناتس منٛگو، رۄب دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔